السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِتن تۄہہِ تہِ اَسہِ پننِس حفظ امانس منٛز۔ ذایقاز کشمیٖری کِچنس منٛز چھُ اَسہِ آز بناوُن تُجہِ ماز، یا یتھ أسۍ سِکہٕ تُج چھِ ونان، تِکیازِ یِم چھِ سیٖکن پٮ۪ٹھ یِوان بناونہٕ۔ اَمہِ باپتھ چھُ مےٚ نیوٗمُت بوٚڑ پہن ماز پھوٚلہ اکھ، تہٕ اَمہِ منٛزٕ کَرٕ بہٕ نرم نرم ماز یِمو سِکہٕ تُجو باپتھ تیار۔ اَتھ مازَس چھِ واریاہ لۄکُٹ لۄکُٹ کَرُن۔ اَمہِ پَتہٕ چھِ اَتھ دۄیہِ لَٹہِ میرینیشن کَرٕنۍ، تِکیٛازِ یِم سِکہٕ تُجہِ گژھن بالکل مَزٕدار گژھنہِ، جوٗسی بَننہِ، تہٕ بازرٕ کھۄتہٕ گژھِ تۄہہِ زیادٕ ٹیسٹ یُن یِمَن سِکہٕ تُجَن۔ سِکہٕ تُجو باپتھ چھِ مازَس یِوان لۄکٕٹۍ لۄکٕٹۍ پیٖس کرنہٕ، تِکیٛازِ یہِ گژھِ أنٛدرٕ نیٚبرٕ بٕزنہٕ یُن، تہٕ یُتھ یہِ نیٚبرٕ کِنۍ آسہِ ٹیسٹ اَتھ یِوان، تیُتھُے گژھِ اَتھ أنٛدرٕ تہِ ٹیسٹ یُن، بلکہِ تَمہِ کھۄتہٕ زیادٕ۔ وٕچھ تو وۄنۍ یہِ سٲرٕے ماز ہن کترٲو مےٚ، تہٕ وۄنۍ چھِ اَتھ میرینیشن کَرٕنۍ۔ میرینیشنہٕ باپتھ یوٗتاہ اَتھ زیادٕ ٹایم دِمو، تیوٗتاہ چھُ آسان بہتر، تِکیٛازِ ماز میرینیٹ کرنہٕ سۭتۍ چھِ ماز دٔستی نرمان، یعنی کہِ تیار گژھان، چاہے بُزُن آسہِ، چاہے رَنُن آسہِ۔ تہٕ وۄنۍ ترٛوو مےٚ اَتھ اکھ نوٗن، تہٕ بیٚیہِ کوٚر مےٚ اَتھ فی الحال سِرکہٕ ایڈ، تِکیٛازِ یہِ چھِ اَتھ گۄڈٕنِچ میرینیشن۔ یہِ نوٗن تہٕ سِرکہٕ رَلاو بہٕ اَتھ بالکل اَصٕل پٲٹھۍ۔ تہٕ وٕچھ تو، اَتھ ہیوٚتُن یہِ رَس ہیوٗ نیرُن، اَمیُک مطلب گوٚو اَتھ نیرِ یہِ خوٗن ووٗن، مَل وَل یُس مازَس چھُ آسان، یہِ نیرِ اَتھ سورُے نٮ۪بر۔ رَلاونہٕ پَتہٕ تھاوَن بہٕ یَتھ چھانہِ منٛز یہِ، تہٕ اَتھ دِمہٕ بہٕ تھوڑا مۄٹھ ہِش، تہٕ تاکہِ اَتھ رَلہِ یہِ نوٗن تہٕ سِرکہٕ واریاہ زیادٕ اَصٕل پٲٹھۍ۔ وٕچھ تو تُہۍ، تھوڑا سا درٛاو اَتھ یہِ رَس، یِتھَے کٔنۍ نیرِ اَتھ وٕنہِ بیٚیہِ تہِ رَس۔ تُہۍ وٕچھ تو، فی الحال تھاوَن بہٕ یہِ میرینیشنہٕ باپتھ 10-20 مِنٹَن تہِ ہٮ۪کون تھٲوِتھ، تہٕ وۄنۍ گوٚو اگر زیادٕ ٹایمَس تھاوون، سُہ گوٚو زیادٕ بہتر۔ تہٕ اَمہِ پَتہٕ چھِ اَتھ وۄنۍ بیٛاکھ میرینیشن کَرٕنۍ۔ تقریٖباً تھوٚو مےٚ تہِ 20 مِنٹَن یہِ ماز أتھۍ چھانہِ منٛز، تہٕ یَپٲرۍ کِنٮ۪تھ نِمہٕ بہٕ وۄنۍ بیٛاکھ سٹیپ تہِ۔ تہٕ یَپٲرۍ کِنٮ۪تھ ترٛوو مےٚ وۄنۍ یَتھ بانَس منٛز چِکن مسالہٕ، بیٚیہِ ہٮ۪کو اَتھ زیٖرا پوڈَر تہِ ترٛٲوِتھ۔ مےٚ ترٛوو ثوبوٗتُے زیُر تہٕ بیٚیہِ ترٛوو مےٚ اَتھ مرژٕوانٛگُن۔ سۭتی ترٛوومَس یہِ تھوڑا سا زامُت دۄد تہِ۔ یہِ کَرَن بہٕ بالکل اَصٕل پٲٹھۍ مِکٕس، تہٕ وٕنہِ چھِ مےٚ اَتھ سۭتۍ بیٚیہِ کینٛہہ چیٖز تہِ ایڈ کَرٕنۍ۔ وٕچھ تو، یہِ گوٚو بالکل اَصٕل پٲٹھۍ مِکٕس، تہٕ اَمہِ پَتہٕ ترٛوو مےٚ اَتھ وۄنۍ یہِ أدرَک لہسن پیسٹ تہِ۔ یہِ تہِ کَرَن بہٕ اَتھ مسالَس سۭتۍ بالکل اَصٕل پٲٹھۍ مِکٕس۔ سۭتی ترٛوومَس تھوڑا سا سِرکہٕ چمچہٕ کھنٛڈ تہِ۔ وۄنۍ کوٚرُم یہِ سورُے ماز اَتھ منٛز ایڈ۔ اَتھ منٛز ایڈ کرنہٕ پَتہٕ رَلاوَن بہٕ یہِ بالکل اَصٕل پٲٹھۍ، تہٕ بہٕ تھاوَن یہِ تقریٖباً 2 گھنٹَن میرینیشنہٕ باپتھ۔ وۄنۍ گوٚو، یَتھ سٹیجَس پٮ۪ٹھ چھِ مےٚ تِلہٕ چمچہٕ جورا تہِ ایڈ کَرٕنۍ۔ یِم سٲری چیٖز کٔرۍ مےٚ اَتھ مازَس سۭتۍ بالکل اَصٕل پٲٹھۍ ایڈ، تہٕ وۄنۍ تھاوَن بہٕ یہِ ماز میرینیشنہٕ باپتھ۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن سارنٕے ویورَن ہُنٛد تہہِ دِلہِ شُکریہ ادا، یِم میٛانہِ ویٖڈیو مُسلسل چھِ وٕچھان، لایک چھِ کَران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِ شیئر کَران۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ پنٛنٮ۪ن نیک معاملاتَن تہٕ مقصدَن منٛز کامیاب۔ وٕچھ تو وۄنۍ، مےٚ کوٚر ماز فُرصت سان میرینیٹ۔ وۄنۍ چھُ مےٚ یہِ ماز یِمَن سیٖکَن منٛز لاگُن، تہٕ تُہۍ وٕچھ تو بہٕ کِتھ کٔنۍ لاگہٕ یہِ یِمَن سیٖکَن منٛز۔ اَکھ اَکھ پھوٚل چھُ تُلُن، تہٕ اَتھ سیٖکَس چھُ بٕتھِ پیوٚت آسان، تہٕ أتھۍ منٛز چھُ یہِ بَرُن۔ ییٖتیٛاہ پھٔلۍ اَتھ واتَن، تیٖتیٛاہ پھٔلۍ چھِ اَتھ بَرٕنۍ۔ منٛزٕ باگ تھاووس تھوڑا سا گیپ۔ ییٚتٮ۪ن کَرٕ بہٕ یہِ کَتھ تِمَن ویورَن گوشہِ گُزار، یِم مےٚ گَریلوٗ نُسخہٕ وَننہٕ باپتھ چھِ بار بار کومٮ۪نٛٹ کَران، مسیج لیکھان مٮ۪سٮ۪نجَرَس پٮ۪ٹھ۔ مےٚ اوس تۄہہِ گۄڈٕ تہِ ووٚنمُت زِ مےٚ چھِ اَتھ لَگان واریاہ محنت، یعنی کہِ ریسپی ہٕنٛز محنت گٔے الگ، تہٕ یِم گَریلوٗ ٹوٹکہٕ وَننَس چھِ مےٚ واریاہ زیادٕ محنت لَگان۔ اَمہِ باپَتھ اوس مےٚ تُہُنٛد سپوٹ ضوٚرَتھ، یُس نہٕ تُہۍ دِوان چھِو کینٛہہ۔ تہٕ ییٚلہِ تُہۍ میٛانہِ ویٖڈیو پوٗرٕ وٕچھِو، مُسلسل وٕچھِو، میٛانہِ ویٖڈیو پَکَن برٛونٛہہ، تہٕ تیٚلے دَپہٕ بہٕ تہِ، چلو، بہٕ کَرٕ ڈبل محنت۔ تہٕ بہٕ تھاوٕ وۄمید زِ تُہۍ دِیِو مےٚ سپوٹ، میٛانہِ ویٖڈیو وٕچھِو پوٗرٕ، مُسلسل وٕچھِو، تاکہِ بہٕ کَرٕ بیٚیہِ ہوم ریمڈی وَننُک سلسلہٕ شروٗع۔ تِکیٛازِ ییٚلہِ تُہۍ میٛانہِ ویٖڈیو وٕچھنَس منٛز دِلچسپی ہٲیِو، تیٚلے کَرٕ بہٕ تہِ ڈبل محنت تہٕ ڈبل دِلچسپی دِتھ کَرٕ بہٕ تُہُنٛدۍ حُکُم پوٗرٕ۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ زِ سورُے ماز بوٚر مےٚ یِمَن سیٖکَن پٮ۪ٹھ، تہٕ یَپٲرۍ کِنٮ۪تھ اوس مےٚ یہِ نارٕ ڈیٖر تھوٚمُت زٲلِتھ، ہَچہِ بوٚگ کھنٛڈ اوس مےٚ زولمُت، تہٕ اَتھ تھایہِ مےٚ سایڈَس یِم سیٖکھ، تہٕ بسم اللہ کٔرِتھ لٲگۍ مےٚ یِم سیٖکھ وۄنۍ أتھی پٮ۪ٹھ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، اَتھ مازَس چھُ میرینیشنہٕ پَتَے خوشبوٗ یِوان، تہٕ بٕزنہٕ پَتہٕ کۭژاہ مَزٕدار بَنَن یِم۔ اَمہِ طریٖقہٕ ہیٚکہِ کانٛہہ تہِ تُجہِ ماز بَنٲیِتھ، یہِ چھُ بالکل آسان۔ سیٖکھٕے یٲتۍ گژھن آسٕنۍ۔ وۄنۍ اگر نہٕ تۄہہِ سیٖکھ آسن، تُہۍ ہیٚکِو پرٛانہِ چھٔترِ ہٕنٛزٕ کانہِ تہِ اَمہِ بدلہٕ استعمال کٔرِتھ۔ یِتھَے کٔنۍ تھایہِ سیرِ جورا یا کَنہِ جورا سایڈَس، مازٕ باغ زولُس نار تہٕ سِکہٕ تُج گژھن بالکل اَصٕل پٲٹھۍ تیار۔ وٕچھتو تُہۍ، وۄنۍ چھَس بہٕ اَتھ یِم جِلدٕ پَٹہِ سۭتۍ ہوا تہِ دِوان تہٕ اَمہِ پَتہٕ چھِ مےٚ یِمَن پھِرَن پھِرَن دِنۍ۔ پرٛٮ۪تھ اَنٛدٕ دِمہٕ بہٕ یِمَن پھِرَن پھِرَن تاکہِ یِمَن ساروٕے اَنٛدو اَصٕل پٲٹھۍ تیار۔ یِمَن سِکہٕ تُجَن باپَتھ یُس أسۍ زیُن چھِ زالان، سُہ چھُ گۄڈٕ پوٗرٕ آسان زالُن، تھوڑا سا روزنَس اَڑٕ دٔدۍ۔ وۄنۍ گوٚو، زِنسٕے پٮ۪ٹھ چھَنہٕ یِم بٕزنہِ آسان کینٛہہ، اَتھ گژھِ نار بَنُن، تٮ۪نٛگَل گژھن اَتھ بَنٕنۍ۔ تہٕ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ سِکہٕ تُجہِ کِژھ سپیشَل چھِ بَنیمژٕ۔ تہٕ وۄنۍ دِمہٕ بہٕ اَتھ ییٚمہِ برٛش سۭتۍ یہِ گٮ۪و پھَش۔ ساروٕے اَنٛدو دِمہٕ بہٕ اَتھ یہِ گٮ۪و پھَش۔ تہٕ ویسے تہِ چھِ یِم میرینیشنہِ پَتہٕ جوٗسی بَنان۔ وۄنۍ گوٚو، ییٚلہِ گٮ۪و پھَش دِمو، تہٕ یِمَن ہُنٛد مَزٕ چھُ ڈبل گژھان۔ ییٚتٮ۪ن کَرٕ بہٕ ذایقہ کشمیٖری کِچنہٕ کٮ۪ن ویورَن اَکھ گُزٲرِش زِ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھسہِ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنِس سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقہ کشمیٖری کِچنَس لول۔ اللہ تعالیٰ بٔرِن تۄہہِ تہِ لول۔ یہِ گٮ۪و ہن مَتھنہٕ پَتہٕ تھایہِ مےٚ یِم 2-3 مِنٹَن بیٚیہِ أتھۍ سُرٕ نارسٕے پٮ۪ٹھ جوشَس، تہٕ اَمہِ پَتہٕ ییٚلہِ یِم ٹھنٛڈٕ پَہَن گٔے تہٕ اَمہِ پَتہٕ تُجہِ مےٚ یِم سارے بسم اللہ کٔرِتھ۔ تہٕ تُجہِ مازَس سۭتۍ گژھِ زامہٕ دۄد دار گنٛڈٕ ژیٚٹنہِ ہن ضروٗری آسٕنۍ، تہٕ سُہ تہِ چھِ مےٚ تھٲومٕژ بَنٲیِتھ۔ اَمہِ علاوٕ گژھن نرم نرم لباس یا نرم نرم گِردٕ تہِ آسٕنۍ۔ وٕچھتو، گِردٕ چھِ بالکل سافٹ۔ یِمنٕے گِردَن پٮ۪ٹھ کَڑٕ بہٕ یہِ تُجہِ ماز۔ ماشاء اللہ، ماشاء اللہ۔ تُجہِ مازَس چھُ یوٗتاہ خوشبوٗ یِوان زِ آبہٕ گٔلۍ چھِ یِوان اِنسانَس۔ تۄہہِ تہِ آسَن وٕنکٮ۪ن آبہٕ گٔلۍ یِوان، تِژھ کَتھ چھَنہٕ۔ تِکیٛازِ تُجہِ ماز چھِ یہِ تِژھ نعمت، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ اَٹریکٹ کَران۔ چوٗنٛکہِ بازرٕچ تُج چھِ أسۍ کھٮ۪وٲنی تہٕ بیٚیہِ چھُ اَسہِ تِمَن لطف تہِ یِوان۔ وۄنۍ گوٚو، کُنہِ ساتہٕ گژھن گَرِ تہِ بَناونہِ۔ پَتہٕ گژھِ وٕچھُن پنٛنہِ اَتھٕ یِم أسۍ تُجہِ چھِ بَناوان محنت کٔرِتھ، یِمَن کوٗتاہ لطف چھِ۔ تہٕ سۭتی گژھِ پٔدنہٕ تہٕ زامہٕ دۄد واجِنۍ گنٛڈٕ ژیٚٹِنۍ تہِ بَناوٕنۍ۔ یِمَن گِردَن پٮ۪ٹھ کوٚڑ مےٚ یہِ تُجہِ ماز یِمو تُجو منٛزٕ، تہٕ اَمہِ پَتہٕ کَرٕ بہٕ وۄنۍ اَتھ ٹیسٹ یَتھ ژیٚٹنہِ سۭتۍ۔ فی الحال کَڑٕ بہٕ یِمہٕ باقٕے تُجہِ تہِ یِمَن گِردَن پٮ۪ٹھ، تہٕ تَمہِ پَتہٕ کھٮ۪مو فُرصت سان۔ ماشاء اللہ، ماشاء اللہ، تُجہِ ماز تہٕ گنٛڈٕ ژیٚٹِنۍ چھِ زبردست گوٚمُت۔ وۄنۍ اگر نہٕ تۄہہِ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل چھِ سَبسکرایب کٔرمٕژ، چَنَل کٔرۍتون سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتون پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن بہتریٖن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت ہٮ۪کان وٲتِتھ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔